ہاے حیاتن نبی جلوٕ دِتھ چھُم ژۄپور۔ بے پَے واتہِ کوٚتور۔ عبداللہ لونُن سیٖمرُک تابہٕ مور۔ بٔسِتھ وٕچھُن یِہوٚے۔ ییٚلہِ نہٕ کینٛہہ اوس تہٕ پھٔٹِتھ سورُے۔ پھٔٹِتھ کیٛاہ درٛاو تہٕ زوٗن کٔنۍ۔ زانہِ محرم کَتھ چھُ اقرار، وٕچھ تٔمِس ذات در صفات۔ یَس نہٕ کانٛہہ ناو، کانٛہہ مکانہ، چرخ چھُس در کاینات۔ پَتہٕ چھُ اَتھ پوٚتُس أمۍ لیوٚکھمُت، عبداللہ لون ابنِ احمد۔ حد مےٚ گٲم ناش تہٕ گرٕ گوس۔ فرق دوٗر از احد احمد، تی مےٚ سُر أنۍ ہٮ۪تھ۔ چھُ یہِ زامُت چھُ یہِ فقیٖرٕے۔ زاہِد چھُ آمُت فقیٖرٕے۔ یہِ چھُ فقیٖرنٕے دیُتمُت پننِس مٲلِس۔ یہِ چھُ اولہٕ پٮ۪ٹھ ٲخٕر تام تھٔزٕے۔ یَتھ منٛز مومِن صٲب چھُ، سۄچھ صٲب چھُ، یا سۄچھ صٲب آرم چھِ، نعمہٕ صٲب چھُ، تھدِ پایِکۍ شٲعر، تھدِ پایِکۍ۔ کہِ یہِ ماخذ چھُ یِمن حٲصِل گوٚمُت مثنوی پٔرِتھ، تَمہِ پَتہٕ یِم اکاشر نظرِ گٔے۔ مثنوی کرِ نہٕ کھٔژرٕے، مثنوی کرِ نہٕ کینٛہہ۔ ییٚلہِ رہبرس نِش گوٚو، ادٕ گوٚو۔ فقیٖر لون عبداللہ اور کیازِ چھُ یِہُنٛد یہِ دۄہ بار بار ییٖتیٛاہ شان شوکت سان مناوان؟ بوٗزِو کتھ حظ، یہِ چھُ اولاد آسان دۄیہِ قٕسمہِ۔ اکھ اولاد گوٚو اولادِ لطفی، بیٛاکھ گوٚو اولادِ نطفی۔ نطفی گوٚو یُس أمِس زامُت آسہِ۔ تس چھُ غرض آسان، مول موج چھُس کران رفاقت۔ المجاز نبی صلی اللہ علیہ وسلم ہووُتھ یِمنٕے، تِمنٕے کٔر بمن جاے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ اُمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ ناظرین، آز چھُ 17 مئی 2026 بروز آتھوار۔ تہٕ آز چھُ عرس مبارک فقیٖر لون عبداللہ رحمۃ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان تِہنٛدِس آبٲیی علاقہٕ، یتھ زن ناو چھُ بُگام چوڈُر علاقہٕ۔ تہٕ یہِ علاقہٕ چھُ تحصیل چوڈُرا پٮ۪ٹھ تقریباً 4 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ تہٕ ضلع بڈگام پٮ۪ٹھ تقریباً 12 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ۔ اور ییٚتہِ زن أمِس فقیٖر سُنٛد ولادت تہٕ وصال چھُ سپدیومُت۔ اور آز چھُ یِہنٛدِس یادس منٛز اکہِ دُہُک انعقاد سپدان، یُس زن پرٛٮ۪تھ ؤریہِ عقیدت احترام سان تہٕ لولہٕ سان مناونہٕ یِوان چھُ۔ اور اتھ عرس مبارکس منٛز چھِ ختمات المعظمات، درود و اذکارن سۭتۍ سۭتۍ آز دۄیہِ دۄہس محفل انعقاد کرنہٕ یِوان۔ اور اتھ محفل سماعس منٛز چھِ مشہوٗر و معروٗف گلوکار اور یِم زن اتھ منٛز وادی کٔشیٖرِ ہٕنٛدٮ۪ن یِم زن صوفی کرام چھِ، تِہنٛدۍ اشعار بیان کٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کران تہٕ فقیٖر لون عبداللہ رحمۃ اللہ علیہ صٲبٕنۍ تہِ اشعار بٲوِتھ عاشقن ہٕنٛدۍ دِل شاد کرنٕچ کوٗشش کران چھِ۔ انتظامیہ کتھ کرو أسۍ، اور سٮ۪ٹھاہ کوٗشش چھِ کرنہٕ یِوان، لنگر خانُک اوس اہتمام کرنہٕ آمُت اور تِمن سہوٗلیاتن ہُنٛد فراہم اوس کرنہٕ آمُت، اور یتھ منٛز زن عقیدت مندان دوٗر دراز علاقہٕ پٮ۪ٹھ نظرِ گٔے تہٕ تِمن خٲطردٲری کرنہٕ خٲطرٕ تِہُنٛد خاندان جُڑِتھ اوس۔ چھِ بالخصوٗص تِہنٛدۍ فرزند کتھ باتھ کرنہٕ خٲطرٕ موجوٗد۔ یِمن نِش کرو زاننٕچ کوٗشش آز ییٚمہِ دۄہ کہِ حوالہٕ بالخصوٗص کٕم ٲسۍ فقیٖر لون عبداللہ رحمۃ اللہ علیہ۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ امہِ برونٛہہ تۄہہِ سارنٕے دوستن یہِ گُزٲرِش یِوان کرنہٕ کہِ یہِ پروگرام واتناوُن زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کران پنٕنۍ راے ضروٗر پیش۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام ورحمۃ اللہ۔ بسم اللہ الرحمن الرحیم۔ چوٗنٛکہِ پٔتمہِ پھِرِ تہِ ٲسۍ أسۍ ییٚتنَسٕے یِہوٚے پروگرام کران۔ آز چھِ انشاءاللہ اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکُر، زندگٲنی دِژ وُنیُک تامَتھ۔ بیٚیہِ تہِ کوٚر اَسہِ مُلاقات تہٕ بیٚیہِ تہِ کرو سامعیٖنَس سۭتۍ مُلاقات۔ بیٚیہِ کانٛہہ کَتھ آسہِ واتناوٕنۍ، سۄ تہِ واتناوو انشاءاللہ۔ حضور، انعقاد چھُ اَمیُک مُدعا تہٕ مقصد چھُ یِہوٚے، اَسہِ چھُ پٔتمہِ پھِرِ تہِ ووٚنمُت، لُکن اندر یہِ شعوٗر پٲدٕ کرُن کہِ پانہٕ ؤنۍ تھٲیِو سا ماے محبت، بٲے چار بڑٲیِو، اکھ أکِس یِیِو اکار تہٕ بکار۔ مُدعا مقصد چھُ یی۔ بیٚیہِ چھُ خراج عقیدت یِوان لون صٲبَس اَتھ دۄہَس اندر کرنہٕ، اَتھ دۄہَس پٮ۪ٹھ یِوان کرنہٕ۔ ییٚلہِ زَن مُختٔلِف علاقو پٮ۪ٹھ چھِ یِوان لُکھ، یِم زَن شوقیٖن چھِ، یِم زَن اَتھ وَتہِ اندر پَکان چھِ، یِم زَن لولہٕ وٲلۍ چھِ۔ بیٚیہِ چھِ اَتھ اندر یِوان کلچرل اکیڈمی وٲلۍ چھِ یِوان، گلوکار سوسایٹی کشمیر چھِ یِوان، یِمو زَن سٮ۪ٹھاہ تعاوُن دیُت اَتھ اندر۔ خاص کٔرِتھ میٖڈیاہُک چھِ أسۍ تعاوُن، مطلب، سٮ۪ٹھاہ شُکُر گُزار، یِمو سٮ۪ٹھاہ تعاوُن دیُت اَتھ اندر۔ تہٕ دۄہ کھۄتہٕ دۄہ چھُ ہُرٮ۪ر سپدان اَتھ اندر، بصدتہِ میٖڈیا۔ میٖڈیاہَن کٔر سٮ۪ٹھاہ اَتھ منٛز محنت تہٕ تِہِنٛدۍ چھِ أسۍ وَژھِ وٲنٛجۍ۔ کرو أسۍ کتھ گنجِ وصال، یُس زن کتابہِ ہٕنٛز رسم رونمٲیی کرنہٕ آیہِ۔ کیٛاہ چھُ امہِ کتابہِ ہُنٛد مقصد؟ اتھ منٛز کیٛاہ مفہوٗم چھُ؟ اتھ اندر چھُ اسرارٕے یوت۔ گنجِ وصال مطلبٕے گوٚو وصلُک گنج۔ وصلیت یۄس چھِ، وصلیت چھِ آسان بندس تہٕ خۄدایس، یا رہبرس تہٕ طٲلبس۔ وصل کِتھ پٲٹھۍ سپدِ؟ وصلٕچ کتھ چھُ أمِس باوان پننُے رہبر۔ سۄے نصیحت چھِ اتھ اندر تہِ، تِمے الفاظ چھِ، تِمے اشارٕ چھِ، تِمے نۄقطہٕ چھِ اتھ کِتابہِ اندر۔ امہِ چی کٔر اسہِ آز، مطلب، یِہوٚے کٔر اسہِ انعقاد۔ تہٕ امہِ کِتابہِ ہُنٛد رسمی ایجادٲری تہِ کٔر اسہِ آز، یتھ اندر أسۍ یِمن ہٕنٛدۍ سٮ۪ٹھاہ شُکر گُزار چھِ۔ کلچر اکیڈمی، تِہنٛدۍ ڈائریکٹر صٲب تہِ ٲسۍ آمٕتۍ، تہٕ تِہنٛدۍ تہِ سٮ۪ٹھاہ شُکر گُزار۔ اتھ اندر تہِ چھِ لُکو سٮ۪ٹھاہ کٲفی تعاوُن، کٲفی تعاوُن۔ پرٛٮ۪تھ کٲنٛسہِ کٔر پننہِ پننہِ طرفہٕ محنت۔ سٮ۪ٹھاہ شُکر گُزار چھِ أسۍ لُکن ہٕنٛدۍ، یِم اتھ اندر جوک در جوک۔ وۄنۍ یژھو زانُن کہِ پَرُس تہِ یِتھ کٲٹھۍ أسۍ امہِ برونٛہہ تہِ أکِس پروگرامس منٛز درٕج کٔرۍ کہِ کٕم ٲسۍ فقیٖر لون عبداللہ اور کیازِ چھُ یِہُنٛد یہِ دۄہ بار بار ییٖتیٛاہ شان شوکت سان مناونہٕ یِوان؟ لون صٲب ٲسۍ فقیٖر حظ، تھدِ پایِکۍ فقیٖر۔ أسۍ وَنو فقیٖر، تھدِ پایِکۍ فقیٖر، سٮ۪ٹھاہ تھدِ پایِکۍ فقیٖر۔ یِمن ٲسۍ پنٕنۍ مُرشِد، تِم تہِ ٲسۍ تھدِ پایِکۍ فقیٖر۔ یعنی کہِ أسۍ لٲنٕے وٕچھو، یہِ چھِ اولہٕ پٮ۪ٹھ ٲخٕر تام تھٔزٕے۔ یَتھ منٛز مومِن صٲب چھُ، سۄچھ صٲب چھُ، یا سۄچھ صٲب آرم چھِ، نعمہٕ صٲب چھُ، تھدِ پایِکۍ شٲعر، تھدِ پایِکۍ بُزرگ، اَمہِ لٲنہِ کٔرمٕتۍ پٲدٕ۔ أتھۍ اندر اوس لون صٲب۔ اور أسۍ اگر کتھ کرو، کٕہٕنٛز باوتھ ٲس فقیٖر لون عبداللہ صٲبٕنۍ اور یِم سپدی اتھ مقامس تام وٲتۍ یِم بُزرگ، کٕہٕنٛز باوتھ ٲس یہِ؟ باوتھ ٲس یِمن پننِس فقیٖر سٕنٛز، یَس ناو اوس غلام محمد بٹ صٲب۔ یعنی تس ٲسۍ أسۍ سٲری ونان، لۄکٕٹۍ کیو بٔڑۍ، تہٕ یہِ سورُے علاقہٕ اوس تس ونان امبب۔ تِم کتہِ ٲسۍ روزان؟ تِم ٲسۍ أتی ٲسۍ روزان، بُگامٕے حظ، ہمسایی ٲسۍ۔ تھوڑا دوٗرٕے پہن ٲسۍ تہٕ مگر ہمسایی مٲنِو۔ تِہنٛزٕے تربیت ٲس یِمن۔ تہٕ تٔمی چھِ یِم کٔرمٕتۍ مالا مال پننِس سرس۔ شروٗعاتس منٛز اگر بچپن پٮ۪ٹھ کتھ کرو، کیٛاہ اوس یِہنٛدِ زندگی ہُنٛد رجحان، حساب کتاب کیٛاہ اوس وۄتھنُک بیٚہنُک، یا امہِ باوجوٗد کُلس پٮ۪ٹھ اگر کتھ کرو، زندگی ہُنٛد حساب کتاب؟ رجحان یِہُنٛد اوس، لۄے کھوے اوسُس أمِس اصل لۄے کھوے۔ اصل کتھ چھِ یہِ، زامُت چھُ یہِ فقیٖرٕے۔ زاہِد چھُ یِہُنٛد فقیٖرٕے۔ یہِ چھُ فقیٖرنٕے دیُتمُت پننِس مٲلِس ماجہِ۔ تِم چھِ ٲسمٕتۍ، تس چھِ ٲسمٕتۍ اسمٲعیل صٲب ونان، تِم چھِ ٲسمٕتۍ یپٲرۍ ریٚشہِ پوٗرۍ سایڈس، یپٲرۍ اسلام آباد سایڈ، تِہُنٛدُے دیُت چھُ۔ پتہٕ چھِ ییٚلہِ تِم ییٚمہِ عالمہٕ چھِ یِم درٛامٕتۍ، تَمہِ ساتہٕ چھُ اوسمُت لون صٲب سٮ۪ٹھاہ لۄکُٹ۔ پتہٕ چھُ تٔمۍ ووٚنمُت پننِس أکِس طٲلبس، دوٚپنس، أمِس ہسا سپدِ میانہِ کھۄتہٕ تھوٚد فقیٖر، کرِ أمِس تربیت۔ یہِ کوٚر اَسہِ احمدس حوالہٕ۔ اچھا۔ فقیٖرس اوس أمِس احمد بٹھٕے ناو۔ ییٚلہِ کہِ زن پننِس کلامس اندر ووٚنمُت چھُ، عبداللہ لون ابن احمد، حد مےٚ گٲم ناش تہٕ غرق گوس۔ فرق دوٗر از احد احمد، سٔرِتھ ما مرکھ روزکھ حیات۔ واہ۔ بِلکُل۔ یہِ چھُ یِہُنٛد، یعنی ابن احمدٕے گوٚو احمد۔ دُنیٲیی تعلیٖم حسابہٕ کیٛاہ اوس یِہُنٛد؟ دُنیاہٕچ تعلیٖم ٲس یِمو پٔرمٕژ شیٚیِمہِ تامَتھ، مگر عبوٗر اوس أمِس زبردست، فارسیَس پٮ۪ٹھ تہِ، عربیَس پٮ۪ٹھ تہِ، اردوٗوَس پٮ۪ٹھ تہِ، کٲشرِس پٮ۪ٹھ تہِ۔ اِوٕن کہِ بہٕ وَنہٕ تۄہہِ یہِ کَتھ، بہٕ اوسُس پانہٕ پَران، شیٚیِمہِ منٛز چھُ مےٚ روٚٹمُت انگریزی پٲٹھۍ قٲیدٕ۔ بہٕ تہِ اوسُس کلاس ہیوٚر ہیوٚر کھسان تہٕ یہِ تہِ اوس سۄ کِتاب پَران۔ ییٖتِس کالَس مےٚ گریجویشن تہِ کٔر، أمۍ تہِ کٔر گریجویشن پننہِ طور۔ پتہٕ اوسُس نہٕ بہٕ أمِس سۭتۍ انگریزی ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ آ، سٮ۪ٹھاہ ذہیٖن ٲسۍ یِم۔ یعنی اگر یِم کتھ اکہِ پھِرِ بوزہن، عمرِ مشان أمِس کِہیٖنۍ، سُہ کُنہِ تہِ جایہِ وٕچھان۔ خاص کٔرِتھ اوس أمۍ مولانا رومی صٲبُن مثنوی سٲرٕے پٔرمٕژ۔ اچھا۔ أمۍ سٕنٛز مثنوی۔ أسۍ اگر وَنو کہِ یہِ ماخذ چھُ یِمن حٲصِل گوٚمُت مثنوی پٔرِتھ، تَمہِ پتہٕ یِم اکاثر نظرِ گٔے۔ مثنوی کرِ نہٕ، ژھٔرٕے مثنوی کرِ نہٕ کینٛہہ۔ ییٚلہِ رہبرس نِش گوٚو، ادٕ گوٚو یہِ سورُے سان۔ بِلکُل۔ اور کیٛاہ اوس سُہ وقت کہِ تَمہِ ساتہٕ کیٛاہ گٔڑ ٲس، ییٚمہِ ساتہٕ زَن لُکن اندر یہِ آشکار گوٚو یا پننِس گرس منٛز یہِ آشکار گوٚو کہِ یِم زَن لون صٲب چھِ، سُہ تُہنٛدۍ باب صٲب چھِ، تِم چھِنہٕ عام شخصیت کینٛہہ، کِتھ کٔنۍ گوٚو یہِ آشکار؟ بہٕ وَنہٕ اکھ کَتھ، ییٚلہِ گۄلاب چھُ آسان تیٖتِس کالَس، پَتہٕ ییٚلہِ یہِ پھۄلان چھُ، تیٖتِس کالَس چھُ باسان یہِ پوش۔ پَتہٕ ییٚلہِ یہِ پَنُن مُشُک دِوان چھُ، پَتہٕ چھِ اَتھ کٔشِش آسان۔ یہِ چھُنہ پَتہٕ آشکار گژھان پانَے، نوٚن پَتہٕ نیران أمِس مُشکہٕ سۭتی۔ پَتہٕ چھُنہ یہِ پھۄلان یہِ۔ ییٚلہِ یہِ پھوٚل، یہِ سِر ییٚلہِ کُنہِ جایہِ پھۄلان چھُ، اَتھ چھُ پَتہٕ سورُے پانَے مُشُک نیران، اَتھ چھُ پَتہٕ سیوٚد کَتھا گژھان۔ یعنی بہٕ وَنہٕ یہِ کَتھ کہِ پَتہٕ گٔے یہِ مقبوٗل۔ ییٚلہِ یِمو چھِ واریاہ پھِرِ، مطلب، واریاہ چیٖز کٔرمٕتۍ تِتھۍ، ییٚمہِ سۭتۍ پَتہٕ یِم زیادٕ باسے تہِ اولاد، تَمہِ ساتہٕ کیٛاہ ساتھ اوس، ییٚمہِ ساتہٕ تۄہہِ باسے کہِ سٲنۍ باب صٲب چھِنہٕ عام شخصیت کینٛہہ، سُہ کانٛہہ واقعات چھُ؟ یہِ اوس اَسہِ برونٛہہ پٮ۪ٹھَے اَمیُک، مطلب، ذہن اوس اَسہِ، مگر 1994، 93، 94 منٛز باسیو اَسہِ، اَہن سا، یہِ چھِ تھدِ پایہِ اَمیُک شخصیت۔ واقعات چھا کانٛہہ؟ اَمِچ واقعات چھِ، ییٚلہِ زَن یِمو اَسہِ پَنُن ہوو کانٛہہ چیٖز۔ اکھ کارنامہ ہوو اَسہِ یِمو تیُتھ، اَسہِ باسیو نہ سا یہِ چھُنہٕ عام شخصیت کینٛہہ۔ پتہٕ ییٚلہِ اَسہِ سَر گوٚو، اَسہِ دوٚپ یہِ چھُ خاص۔ پتہٕ ییٚلہِ پوٗرٕ سَر گوٚو، اَسہِ دوٚپ یہِ چھُ خاصانہِ خاص۔ تِژھ شخصیت چھِنہ آسان۔ بالخصوٗص اگر کَتھ کَرو أسۍ، ہر کٲنٛسہِ اولادَس اَکھ مول موج یُس زَن اَتھ سفرَس منٛز واتنٕچ کوٗشِش چھُ آسان کَران اور کُنہِ منزلَس ییٚلہِ واتنٕچ، پایہِ تکمیٖلَس واتان چھُ اور أمِس اولاد سُنٛد نظریہ چھُ آسان عام شخصیت کہِ یہِ چھُ مےٚ مول یا أمِس چھُس بہٕ اولاد، اور کیٛاہ نظریہ گژھِ یِمَن پانہٕ ؤنۍ اختیار آسُن، ییٚمِس باب صٲب اَتھ منزلَس منٛز درٛامُت آسہِ، اَتھ منزلَس منٛز پَکان۔ بوٗزِو کَتھ حظ، یہِ چھُ اولاد آسان دۄیہِ قٕسمہٕ۔ اَکھ اولاد گوٚو اولادِ لطفی، بیٛاکھ گوٚو اولادِ نطفی۔ نطفی گوٚو یُس أمِس زامُت آسہِ۔ بِلکُل۔ تَس چھُ غرض آسان، مول موج چھُس کران رفاقت رۄپیو دَہو کِنۍ، جاداد کِنۍ یا پراپرٹی کِنۍ، مگر لطفی گٔے بدل چیٖز۔ لطفیت گٔے طلبگٲری۔ واہ۔ لطفیت گٔے طلبگٲری۔ ییٚلہِ طلبگٲری کٲنٛسہِ ہٕنٛز حٲصِل کرو، یہِ چھُ أمۍ سُنٛد اولادِ لطفی بنان۔ چاہے سُہ کانٛہہ تہِ، کُنہِ تہِ جایہِ آسہِ فقیٖر، تَس آسہِ طٲلب کانٛہہ تیُتھ، سُہ چھُ تَس بنان اولادِ لطفی۔ اصلی مُدعا مقصد چھُ اولادِ لطفی گژھِ بنُن۔ نطفی چھُ پرٛٮ۪تھ کانٛہہ آسان، نطفی چھُ عام، لطفی گژھِ آسُن۔ یعنی پتہٕ گژھِ یِہُنٛد یہِ مِشن وارِ ہیوٚن۔ اصل کتھ چھِ۔ ٲخرس پٮ۪ٹھ کیٛاہ وقت اوس سُہ، ییٚمہِ ساتہٕ زَن یِمو وصال فرموو ییٚمہِ ظٲہری دُنیا؟ وصال فرموو یِمو 1999۔ تَمہِ ساتہٕ کیٛاہ عمر ٲس یِہٕنٛز؟ 18 ماہِ ڈسمبر 1999۔ تِم درٛاے 67 ؤہٕرۍ۔ 67 ؤری ٲسۍ یِم تَمہِ ساتہٕ، یعنی یِم ٲسۍ سٮ۪ٹھاہ بہادُر، جسمٲنی لحاظ تہِ ٲسۍ یِم بہادُر۔ مےٚ کوٚر برٛونٛہٕے عرض کہِ یِمو چھُ پننِس کلامس اندر لیوٗکھمُت تہِ۔ نیرنہٕ برٛونٛہہ 5 ؤری اوس یِمو تھوٚومُت لیٖکھِتھ اَتھ پننہِ کِتابہِ اندر پنُن سورُے بایو ڈاٹا، تَتھ اوس لیٖکھِتھ، روزِ رفتن عٲنہِ حیات لون عبداللہ۔ 18 ماہِ ڈسمبر سال 1999، یہِ اوس تورے لیٖکھِتھ۔ پتہٕ اوس بۄنہٕ کنہِ لیٖکھِتھ اتھ غزل۔ تتہِ اوس لیٖکھِتھ، ییٚلہِ نہٕ کینٛہہ اوس تہٕ کھٔٹِتھ سورُے، پھٔٹِتھ کیٛاہ درٛاو تہٕ زون کٔمۍ۔ زانہِ محرم کتھ چھُ اقرار، وُچھ تٔمِس ذات در صفات۔ یس نہٕ کانٛہہ ناو کانٛہہ مکانہ، چرخ چھُس در کاینات۔ پتہٕ چھُ اتھ پوٚتُس أمۍ لیوٗکھمُت، عبداللہ لون ابنِ احمد۔ حد مےٚ گٲم ناش تہٕ غرق گوس، فرق دوٗر از احد احمد، تی مےٚ سوٚر عٲنہِ حیات۔ واہ۔ یہِ چھُ أمۍ تَمہِ ساتہٕ تھوٚومُت گۄڈَے قلم بند کٔرِتھ، پتہٕ ووت سُے دۄہ۔ 18ہِمٕے اوس تٲریٖخ۔ 18 ڈسمبرٕے اوس، أمۍ کوٚر ییٚمہِ دُنیا وصال۔ یعنی مرنہٕ برونٛٹھٕے۔ یہِ چھُ ووٚنمُت وۄستادن، مرنہٕ برونٛٹھٕے مرد درویش۔ سۄ چھِ بدل کتھ، مرنہٕ برونٛٹھٕے مرد درویش چھُ بدل دٔلیٖل۔ بِلکُل۔ مگر یِمن چھُ آسان پتہٕ یِہُنٛد یُتھ چھُ آسان اللہ تعالیٰ ہن یِمن دیُتمُت، یِم چھِ پتہٕ پانہٕ آسان مٲلِک۔ کتھ کرو أسۍ، یُس یہِ کِتاب چھِ، ہر کٲنٛسہِ شٲعرس چھُ آسان یہِ کہِ أسۍ ونو اکھ ملکیت پتھ کُن یہِ ترٲومٕژ آسان چھِ، اور یتھ منٛز زن أمۍ سٕنٛدۍ بٲتۍ تہِ یِتھ کٲٹھۍ زن ووٚنمُت، اولادِ لطفی۔ اور یتھ پٮ۪ٹھ زن یہِ پنٕنۍ یِم اولاد دسترس کران چھِ اور یِمن اکھ راہِ ہدایت چھِ، یِمن اکھ نصیحت میلان چھِ پننِس باب صٲب سٕنٛدِ طرفہٕ۔ اور اتھ منٛز کٕم کٕم کلام چھِ درج اور کمہِ حسابٕچ سۄ شعر و شٲعری چھِ اَسہِ نظرِ گژھان اور کمہِ معیارٕچ، کتھ مقامس تام ہیٚکہِ یہِ وٲتِتھ؟ اتھ پٮ۪ٹھ ونہٕ بہٕ تۄہہِ کتھ اکھ حظ، أہنٛدِس مطلب ییٚمہِ ساتہٕ یِم حیات ٲسۍ حظ، پتہٕ اوس اَسہِ اکھ طٲلبہ آس أمِس، تٔمۍ لوگ اُہُنٛدُے غزل حظ، ٹیپ رِکارڈس لوگُن۔ پتہٕ ٲسۍ ییٚتٮ۪س بُزرگ زٕ ترٛےٚ، تِم تہِ ٲسۍ زانن وٲلۍ۔ تِمو ییٚلہِ یہِ بٲتھ بوٗز، ییٚمہِ ساتہٕ اَتھ لیٚکھُت ووت، تٔمۍ تھوٚو اَتھ اَتھٕ ہن پٮ۪ٹھ تہٕ کوٚرُن بنٛد۔ اچھا۔ دوٚپنکھ، "ؤنِو سا، یہِ کُہُنٛد بٲتھ چھُ؟" ہُم ٲسۍ زانن وٲلۍ۔ أکۍ دوٚپ، "یہِ چھُ نیامہٕ صٲبُن بٲتھ۔" بیٚیہِ دوٚپ، "یہِ چھُ سوٚسۍ صٲبُن۔" أکۍ دوٚپ، "یہِ چھُ نیامہٕ صٲبُن،" بیٚیہِ دوٚپ، "سوٚسۍ صٲبُن۔" ہُم دوٚپنَس، "مہ کَرو، یہِ کیٛاہ چھِ کران؟" پَتہٕ ییٚلہِ تٔمۍ ترٛوو تہٕ اَتہِ ترٛوو نا اُہُنٛدُے لیٚکھُت أمۍ۔ تِم ؤتھۍ دۄنوَے تھوٚد تہٕ تِمو کٔرۍ بوسہٕ أمِس پایہِ مُبارکَن۔ اچھا۔ یعنی ییٖژ چھِ معیٲری یِہٕنٛز شٲعری۔ یعنی تِم نۄقطہٕ چھِ اَتھ اَندَر، یِم زَن سٮ۪ٹھاہ اَتھ پٮ۪ٹھ اگر وٕچھو، نیامہٕ صٲب، سوٚشہِ کرٛال صٲب، یِہُنٛد کیٛاہ واٹھ چھُ لون عبداللہ؟ یِم حظ چھِ بَب اَسہِ۔ بَب۔ یہِ چھِنہ لٲنٕے یِہوٚے۔ اچھا۔ مومِن پادشاہ گٔے اَتھ پٮ۪ٹھٕ، مومِن پادشاہ۔ یعنی أسۍ اگر کَتھ کَرو، یُس زَن شجرِ نسب چھُ، یہِ چھُ سلسلہ قٲدریَس سۭتۍ۔ بِلکُل، سلسلہ قٲدری، بِلکُل، لٲن چھِ مومِن صٲب۔ تَمہِ پَتہٕ کٕمَن کٕمَن تام کٔر واتناونٕچ کوٗشِش فقیٖر لون عبداللہ رحمتہ اللہ علیہ سٕنٛدیو، کٕمَن کٕمَن شخصیتَن تام واتناونٕچ کوٗشِش کٔر أمۍ یہِ راہِ حقٕچ وَتھ اور یہِ سیرِ اسرارٕچ یہِ دٔلیٖل، اور اَمہِ پَتہٕ کیٛاہ اوس سُہ کلام یا کیٛاہ اوس سُہ الفاظ یِم زَن بار بار پننہِ زبانہِ پٮ۪ٹھ یِم دۄہراوان؟ لون صٲب، یہِ چھُنہٕ عامَس چھِنہٕ کَتھ حظ کینٛہہ، یہِ چھُ خاصَس آسان۔ أمِس ٲسۍ خاص طٲلب ٲسۍ أمِس، شہرَس اَندَر ٲسۍ، گامَن اَندَر ٲسۍ۔ تِم گٔے فیض یاب اَمہِ سۭتۍ۔ تِمَن واتنٕچ واتٲو یِمَن سۄ کَتھ۔ تِمَن چھِ، اَسہِ چھِ ذِمہٕ وٲری سۄ، تِمَن چھِ ذِمہٕ وٲری پَنُن باغ پھٕلرٲیِو۔ یُس یہِ باغ چھُ، اَتھ دِیِو سَگان، نٔورٲیِو۔ باغ لٲگِو، پَتہٕ سٔگرٲیِو۔ اَصٕل مُدعا چھُ فقیٖر سُنٛد یِہوٚے کَتھ آسان۔ بِلکُل۔ یُس یہِ باغ أمِس چھُ، یہِ چھُ کران، بناوان باغ۔ پتہٕ چھِ یِم باغ، پتہٕ چھِ أمِس یِم مطلب گٔے تہٕ مطلب تیار یِم طٲلب، تِم چھِ پتہٕ پنُن باغ تہِ بناوان۔ بِلکُل۔ سۄ چھِ ذِمہٕ وٲری أکِس۔ عامس چھُنہٕ یہِ، عامس کتھ، عامس گوٚو بدل چیٖز۔ عامس گوٚو کٲنٛسہِ آسہِ دگ آسٮ۪س، ضروٗرت آسٮ۪س، کانٛہہ حاجت آسہِ، تس گوٚو تی۔ بِلکُل۔ خاصس چھُ بدل چیٖز، بِلکُل۔ خاصس چھُنہٕ اتھ سۭتۍ آسان کینٛہہ۔ أسۍ اگر کتھ کرو، أسۍ تہِ چھِ مُختٔلِف بُزرگن سۭتۍ مِلان اور تِہنٛدۍ خیالات زاننٕچ کوٗشِش کران، نصیحت زاننٕچ کوٗشِش کران، لُکن تام واتناونٕچ کوٗشِش کران۔ بالخصوص یِم تہِ ولی کاملین، چاہے سون پروگرام چھا، بزمِ تواریٖخ چھا، بزمِ مُلاقات چھا، امہِ ذٔریعہٕ لُکن ہٕنٛز توٲریٖخ واتناونٕچ کوٗشِش کران چھِ۔ اور بالخصوص اگر أسۍ کتھ کرو، بُنیٲدی مقصد کیٛاہ چھُ، یہِ تۄہہِ پننِس باب صٲبس نِش یہِ سیرِ حقٕچ دٔلیٖل چھِ بوٗزمٕژ، یہِ سیرِ حقٕچ یہِ کتھ چھِ بوٗزمٕژ، یہِ سیرِ کتھ۔ اور کیٛاہ چھُ بُنیٲدی مقصد یِمن چیٖزن ہُنٛد؟ بُنیٲدی یُس زن تصوفُک معنی چھُ یا صوفیتُک معنی چھُ، سُہ یتھ معنی چھُ راہِ سلوٗک۔ راہِ سلوٗکٕے گوٚو اصل کتھ، سۄے چھِ اصلی وتھ۔ ییٚمِس سلوٗک آسہِ اصل، مطلب ییٚمِس بٲے چار آسہِ، ییٚمِس اکھ أکِس سۭتۍ آسہِ وۄتھُن بِہُن جان، پزر آسٮ۪س، ایٖماندٲری آسٮ۪س، دیانتدٲری آسٮ۪س، تی چھُ عامس خٲطرٕ چھُ تی، خاصس چھُ بدل چیٖز۔ خاصس چھُنہٕ زانُن ہُہ تہٕ بہٕ کینٛہہ۔ خاصس خٲطرٕ چھُ یہِ کتھ یِہوٚے نصیحت کہِ یِم زن طٲلبن ٲسۍ ہمیشہِ ونان یِم، نسا یِم ہسا تۄہہِ مطلب دُنیاہس اندر یِتھ پٲٹھۍ للہِ ووٚن، دوٚپُن، کُنُے ٲسِتھ دۄن ہُنٛد جنگ پیوم۔ شنگ گوم ژٔلِتھ شہدٕ چھِ رکھان۔ یکسان وٕچھان کوتاہ سنگ گوم تہٕ للہِ ننگ گوم شاٹھ کٔمۍ لگے۔ اتہِ چھِ یکسٲنیت۔ یکسٲنیت چھِ۔ یِتھے پٲٹھۍ چھِ عامس اندر تہِ أسۍ، مطلب، اگر سٲنۍ نصیحت تہِ آسہِ یا کٲنٛسہِ رٹٕنۍ آسہِ یا أسۍ تہِ کیٛاہ نصیحت کرو، سۄ گٔے یِہوٚے یکسٲنیت تھٲیتو۔ یکسٲنیت مُدعا مقصد چھُ بٲے چار۔ بِلکُل۔ أسۍ کتھ کرو، سُہ چھُ کال صٲب رحمتہ اللہ تہِ فرمان، اکھ ژٕ تہٕ بیٚیہِ بہٕ گٔنٛزر مبا، ہبا یا چھِ گُمانٕے۔ بِلکُل۔ اور کیٛاہ أکِس تصوف، یُس تصوفی معیار یہِ انسان آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھا یہِ یکسان، یِہوٚے بایی چارہس تام محدوٗد کِنہٕ یہِ چھُ امہِ حوالہٕ بیٚیہِ تہِ کُنہِ چیٖزُک اِشارٕ؟ اِشارٕ امہِ ہیوٚر تہِ دِوان۔ اکھ گوٚو یہِ بٲے چار گوٚو ٲستھٕے۔ اصل کتھ چھِ أمِس، دٔگِن چھُنہٕ أمِس زانُن۔ نہ، أمِس چھُ أکِس سۭتۍ روزُن لور۔ بِلکُل۔ دۄن سۭتۍ چھُنہٕ أمِس روزُن، أمِس چھُ أکسٕے سۭتۍ وقتس روزُن۔ منٛز کیٛاہ دۄہے سپدِ یہِ کتھ اور یتھ منٛز کوٗتاہ ہُرٮ۪ر سپدیو آز دۄہ لُکن ہٕنٛدِ حوالہٕ کوٗتاہ کیٛاہ غمِ جفیٖر نظرِ گوٚو اَسہِ؟ بہٕ کرٕ عرض حظ، پرُس تہِ ٲسوٕ تُہۍ انٹرویو کران، تہٕ تۄہہِ کیٛاہ زونوٕ پانہٕ ذٲتی؟ ذٲتی باسیوا تۄہہِ مطلب ہُرٮ۪ر؟ انشاءاللہ رحمان، یہِ سپدِ ییٚمہِ یوکُن تہِ ہُرٮ۪ر، کیٛازِ أسۍ چھِ سٮ۪ٹھاہ محنت کران، أسۍ چھِنہ لول کران، أسۍ چھِ پرٛٮ۪تھ کٲنٛسہِ دپان، تُہۍ یِیِو، أسۍ ہسا گٔے تُہٕنٛدۍ نوکر، أسۍ ہسا کرو تُہٕنٛز خدمت۔ أسۍ چھِنہٕ زانان پنُن پان بالا، أسۍ چھِ زانان پست۔ اَسہِ اگر چپنٮ۪نٕے رٲچھ تھاوان، سُہ چھُ سانہِ خٲطرٕ۔ أسۍ اگر کتھ کرو مختصرن ییٚمہِ پروگرام کہِ حوالہٕ، کیٛاہ پیغام روزِ تِمن جوانن تام، یِم زن وٕنکیٚس مُختٔلِف خرافاتن منٛز شِکار چھِ اور فقیٖر لون عبداللہ رحمتہ اللہ علیہ بُگام چوڈورہ ضلع بڈگٲمِس اندر وابستہٕ چھِ، یِتھۍ بُزرگ ؤتھمٕتۍ چھِ اور کیٛاہ پیغام روزِ سانہِ بالخصوص سانہِ وادی کٔشیٖرِ اندر یِم زن وٕنکیٚس یہِ پروگرام۔ الحمدللہ، پٔتمہِ پھِرِ تہِ کٔر اَسہِ یِہوٚے نصیحت تہٕ مےٚ باسیو سُدھار۔ اصل کتھ چھِ سُدھار، اگر کٲنٛسہِ ہٕنٛز کتھ کٲنٛسہِ لگہِ، مطلب، بجا لگٮ۪س، سۄ چھِ سٮ۪ٹھاہ خۄش قسمتی تٕہٕنٛدِ خٲطرٕ، اگر اصل وتھ ژھانٛڈِ۔ بِلکُل۔ یہِ چھِ خرافات وٕنکیٚن چھِ سٲنۍ سٲری جوان، کٔشیٖرِ ہٕنٛز، کٔشیٖرِ کیٛاہ أسۍ وَنو، دُنیا چھُ وٕنکیٚس أتھۍ گِردابس اندر، یِمنٕے خرافاتو چھِ ؤلمٕتۍ۔ اگر یِمو نِش باز روزِ انسان، سُہ چھُ فٲیدٕ مند۔ یُس اتھ اندر ولنہٕ آو، سُہ چھُ نۄقصانس اندر۔ بِلکُل۔ مُدعا تہٕ مقصد چھُ یی، سون تہِ چھُ یِہوٚے گُزٲرِش لُکن، عوام الناسس، جوانن، یِہوٚے گُزٲرِش سانہِ طرفہٕ، تِم ہٹن یِمو چیٖزو، بد کامیو نِش روٗزِن دوٗر۔ اصل کتھِ پٮ۪ٹھ یِیِو، تتھ کتھِ پٮ۪ٹھ یُس راہِ نبی چھُ، أتھۍ اندر لٲرِو، أتھۍ راہِ نبیَس گٔژھِو لٲرۍ۔ بِلکُل۔ ٲخرس پٮ۪ٹھ یہِ ضِمنن سوال اکھ پیوٚو یاد کہِ لون صٲبُن کانٛہہ من پسند اشعار یُس تۄہہِ پانس دِلس قریب چھُ؟ چھُ واریاہ۔ کانٛہہ سُہ خاص من پسند کلام یُس دِلس اکھ الگ زیٖنت بخشان چھُ؟ لون صٲبن دوٚپ، دوٚپُن، ہاے حیاتن نبی جلوٕ دِتھ چھُم ژۄپور، بے پے واتہِ کوٚتور۔ واہ۔ عبداللہ لونن سیٖمرُک تابہٕ مور، تہٕ بٔسِتھ وٕچھُن یِہوٚے دربار۔ عاشقن چھُ أتھۍ اندر سورُے مطلب۔ یَس سمجھُن آسہِ، سُہ سمجھِ یہِ کیٛاہ۔ سٮ۪ٹھاہ شُکریہ وقت دِنہٕ خٲطرٕ۔ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ فقیٖر لون عبداللہ رحمتہ اللہ علیہ سٕنٛدۍ فرزند اور آز ییٚمہِ پروگرام کہِ حوالہٕ عرس مبارکٕچ تقریٖب اور اَمہِ حوالہٕ زون بیٚیہِ زون اَسہِ مختصرن کٕم ٲسۍ فقیٖر لون عبداللہ رحمتہ اللہ علیہ اور مکمل یِہٕنٛز حالاتِ زندگی واتناوو بزمِ تواریٖخ کِس أکِس پوٗرٕ نشستس منٛز اور تُہۍ روٗزِو سٲنِس پروگرامس سۭتۍ جُڑِتھ۔ آز ییٚمہِ یتھ عرس مبارکس منٛز سپدیو تِہنٛدِس یادس منٛز یہِ دۄہ محفلِ سماع، ختمات المعظمات، درود و اذکارن سۭتۍ سۭتۍ وادی کٔشیٖرِ ہٕنٛدۍ مُختٔلِف ضلعن پٮ۪ٹھ تعلق تھاون وٲلۍ عقیدت مندان ٲسۍ یتھ دۄہس پٮ۪ٹھ ژٔسِتھ آمٕتۍ اور اسہِ گٔے سٮ۪ٹھاہ غمِ جفیرس منٛز لُکھ نظرِ۔ اور یہِ اوس اَسہِ خاص پروگرام۔ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت، اور پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیزیو زیادٕ سے زیادٕ لُکن تام، اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کٔرۍزیو پنٕنۍ راے ضروٗر درج۔ اور گژھِ مُلاقات بیٚیہِ أکِس نٔوِس پروگرامس سۭتۍ، اور دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین مُکرم صٲبس اجازت۔ روٗزِو وٕچھان وایس آف صوفیزم، اجازت۔ السلام علیکم۔